کُنہِ وقتہٕ چھُ اکھ انسان ژور رکعت واجیٚنۍ نماز پران، مثلاً خۄفتن یِتھ کٔنۍ اَسہِ پوٚر، عشاء یِتھ کٔنۍ اَسہِ پوٚر۔ انسان چھُ بشر، سہواً، خطاً، نسیاناً، أمِس گوٚو مٔشِتھ۔ أمِس اوس اتحیاتس مٔنٛزمِس بِہُن، تہِ حظ، یہِ گوٚو تھوٚد ؤتھِتھ۔ تھوٚد گوٚو ؤتھِتھ، وۄنۍ پزِ نہٕ أمِس واپس بِہُن، گوٚو تھوٚد ؤتھِتھ۔ یہِ گوٚو أمِس مشوَن، یہِ کوٚر نہٕ أمۍ زور۔ اگرے أمۍ زور کوٚر، بطلت الصلاة، نماز چھِ بٲطِل۔ اگر أمۍ زورٕ زارٕ وٲجِب ترٛوو، چوٗنٛکہِ مٔنٛزِم اتحیاتو گوٚو أمِس اتحیاتو، امہِ پتہٕ چھِ أمِس وۄنۍ قبل السلام کیٛاہ کرُن؟ سجدہ سہو کرُن، أمۍ سُنٛد یہِ وٲجِب ووٚتھ نکھٕ۔ کم سے کم یِمن بڑٮ۪ن معاملن ہُنٛد علم گژھِ نا اَسہِ آسُن۔ بہٕ دَپہٕ نہٕ ہے وۄنۍ چھُ اَسہِ بالکل چوٹی کا عالم بنُن، کم سے کم روزمرہ زندگی سۭتۍ یِمن چیٖزن سۭتۍ اَسہِ تعلق چھُ، یِمن عباداتن سۭتۍ اَسہِ تعلق چھُ، تِم عبادات گژھن اَسہِ پتہ آسٕنۍ۔ اگر ژےٚ واجب نمازِ منٛز پیوٚے، ژےٚ چھُے سجدہ سہو کرُن۔ اگر ژےٚ زورٕ ترٛووُتھ وٲجب، چٲنۍ نماز چھےٚ بٲطِل نماز۔ اگر ژےٚ رُکُن پیوٚے، چٲنۍ نمازٕے چھَنہٕ۔ مگر اَسہِ چھَنہٕ یِمن چیٖزن ہٕنٛز تیٖژ خبر آسان۔ مٔنٛزۍ چھُ آسان امام صٲبن نماز لٲجمٕژ، چھَنہٕ حظ؟ یہِ چھُ آسان رُکوَس منٛز تہِ۔ شخص چھُ اورٕ یِوان، چوٗنٛکہِ أمِس چھُ حُکُم، یَتھ ہیتہِ منٛز امام آسہِ، تٔتھۍ ہیتہِ منٛز گژھکھ وۄنۍ ژٕ تہِ گژھُن۔ یہِ چھُ اورٕ یِوان، یہِ چھُ درٛنۍ کٔرِتھ وَسان کوٚت؟ رُکوَس یا سجدس، ییٚتٮ۪تھ امام صٲب آسہِ۔ أمِس چھُ اہم تریٖن رُکُن مٔشِتھ گژھان۔ سُہ کُس رُکُن گوٚو؟ تکبیرۃ الاحرام، تکبیر تحریمہ۔ یِتھ کٔنۍ تٔمِس نماز پرن وٲلِس رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، "ارجع فصل فإنك لم تصل۔" ہے، تٔمۍ ٲس نماز پٔرمٕژ، نماز ادا کٔرمٕژ، مگر تٔمِس ٲس واریاہن چیٖزن اندر کمی، تٔمِس اوس نہٕ اطمینانٕے کُنہِ۔ أمِس کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، "ہے، گژھ سا، پَر سا نَیہِ نماز، ژےٚ نہ سا پٔرٕتھ نہٕ نماز کینٛہہ۔" ییٚمِس اِنسانَس نہٕ یِمَن چیٖزَن ہٕنٛز پتہ آسان چھِ، یہِ چھُ نماز ادا کران۔ حقیٖقت چھِ أمِس باسان، بہٕ چھُس شاید نماز، مگر اصل چھَنہٕ أمۍ نماز آسان ادا کٔرمٕژ کِہیٖنۍ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. وصلى الله وسلم وبارك على نبينا محمد وعلى آله ومن تبعهم بإحسان إلى يوم الدين، أما بعد. يقول الله سبحانه وتعالى: قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. شروعس اندر سٲری تعریف، حمد، شکر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن أسۍ وٕنکیٚنس پننِس گرس اندر جمع کٔرۍ۔ گُذشتہ درسن اندر ٲسۍ أسۍ یژھان یہِ زانُن زِ کہِ نمازن اندر کِتھ کٔنۍ گژھِ أکِس نماز پرن وٲلِس خشوع تہٕ خضوع حٲصِل۔ اتھ متعلق کرے أسۍ کینٛہہ چیٖز عرض۔ امہِ پتہٕ روٗدۍ تِم اسباب، یِم اسباب اختیار کرنہٕ سۭتۍ رب العزت أکِس انسانس نمازن اندر خشوع تہٕ خضوع چھُ عطا کران۔ اَمِکۍ یِم زَن فوائد چھِ، أسۍ کیٛازِ چھِ وَنان یا شریعت کیٛازِ چھُ وَنان أکِس اِنسانَس گژھِ نٮ۪مازَن اندر خشوع تہٕ خضوع آسُن؟ اَمِچ بٔڑ کامیٲبی چھِ الفوز بالجنہ۔ رب العزت دی أمِس جنتٕچ کامیٲبی أمِس شخصس، ییٚمِس نٮ۪مازن اندر کیٛاہ آسہِ؟ خشوع تہٕ خضوع۔ یِتھے کٔنۍ ییٚمِس رب العزت یہِ خشوع عطا چھُ کران، أمِس یہِ دِلٕچ یۄس قسوت، یُس یہِ قسوت قلب أسۍ یَتھ وَنان چھِ، اَمہِ سۭتۍ چھُ رب العزت أمِس یہِ دوٗر کران۔ سۭتۍ ییٚمِس اللہ تعالیٰ یہِ عطا کرِ، لا یقربہ الشیطان، شیطان چھُنہٕ تٔمِس قریب گژھان کینٛہہ، شیطان چھُ تٔمِس نِش دوٗر ژلان۔ النجاة من العقوبة والعذاب۔ اللہ تعالیٰ چھُ یِتھِس ہِوِس شخصس عذاب نِش سلامتی، رٕژر تہٕ خٲر کران عطا۔ دوٚیمہِ طرفہٕ چھُ یہِ اعلان العبودیہ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ عبودیتُک کیٛاہ؟ اعلان کران۔ اعلان العبودیہ للہ۔ یہِ چھُ اللہ تعالیٰ ہس ہٲیِتھ دِوان، رب العزتہ، بہٕ چھُس چون بندٕ۔ تکفیر الذنوب و تعظیم الاجر۔ امہِ سۭتۍ چھُس اللہ تعالیٰ گۄناہ تہِ مٹاوان اور اجرس اندر چھُس کیٛاہ؟ زیادتی عطا کران۔ گُذشتہٕ درسس اندر پریو اسہِ اہم ترین چیٖز۔ یہِ اختیار کرنہٕ سۭتۍ چھُ رب العزت أکِس مومنس نمازِ اندر خشوع تہٕ خضوع عطا کران۔ سُہ پریو اسہِ، ومن اعظم الاسباب فی خشوع فی الصلاة، سُہ گوٚو ترک المعاصی، تِم گٔے گۄناہ ترٛاوٕنۍ۔ ییٚمۍ گۄناہ ترٛٲے، یہِ چھُ اکھ عظیٖم سبب بنان گۄناہ ترٛاوُن، کہِ رب العزت چھُ أمِس شخصس نمازن اندر کیٛاہ کران عطا؟ خشوع تہٕ خضوع کران عطا۔ یِتھے کٔنۍ چھِ علماء عظام کران بیان، فرماوان کہِ بیٛاکھ اکھ وسیٖلہٕ تہٕ بیٛاکھ اکھ سبب تہِ چھُ۔ یہِ چھُ عظیٖم سبب۔ سُہ چھُ الاستعانة باللہ تعالی، رب العزتس نِش مدد کرُن طلب، عرشہِ وٲلِس ربس منٛگُن مدد۔ فإنه لا يدرك خير ولا يجتنب شر إلا بعونه۔ أکِس اِنسانس کتہِ چھِ ییٖژ سکت کہِ سُہ کرِ خٲر حٲصِل؟ أکِس اِنسانس کتہِ چھُ یوٗت طاقت کہِ تٔمِس تگہِ گۄناہو نِش اجتناب کرُن، شر نِش اجتناب کرُن؟ إلا بعونه، مگر تیٚلی ییٚلہِ اللہ تعالیٰ سُنٛد مدد آسٮ۪س شامل حال۔ تیٚلہِ چھُ أمِس رۄبہٕ سُنٛد مدد یہِ تہِ تگان حٲصِل کرُن، اللہ تعالیٰ سُنٛد خٲر تہِ تگان حٲصِل کرُن، تیٚلہِ چھُ أمِس شر نِش تگان اجتناب تہِ کرُن۔ مگر کٔمۍ سٕنٛدِ مدتہٕ سۭتۍ؟ رب العزت سٕنٛدِ مدتہٕ سۭتۍ۔ نمازن اندر چھُ بار بار یہِ شخص منٛگان، إياك نعبد وإياك نستعين۔ رب العزتا، بہٕ چھُسے ژےٚ یوت کران عبادت، بیٚیہِ ژےٚ یوت نِش مدد طلب کران۔ گویا اتھ متعلق گژھِ أکِس شخص سٕنٛز الحاح آسٕنۍ۔ بار بار اللہ تعالیٰ ہس یہِ زارٕ پار کٔرِتھ منٛگُن، رب العزتا، مےٚ کر یتھ پٮ۪ٹھ مدد عطا، تاکہِ میانٮ۪ن نمازن اندر گژھِ خشوع تہٕ خضوع، میانہِ نماز بنن تِم نمازٕ یِمن نمازن اندر خشوع تہٕ خضوع آسہِ۔ بار بار چھُ دۄہراوُن أکِس انسانس، اللهم أعنا على شكرك وذكرك وحسن عبادتك۔ رب العزت، ژٕ کرُن مدد۔ نماز چھِ عظیٖم ذِکر اللہ تعالیٰ سٕنٛز۔ رۄبا، اتھ ذِکرِ پٮ۪ٹھ کرُن ژٕے مدد۔ یہِ چھُ اللہ تعالیٰ سُنٛد یہِ نماز شُکر بجا انان۔ چھُنہ رۄبہٕ سٕنٛز نماز پران، شُکر گُزار رۄبہٕ سُنٛد۔ اکھ بندٕ چھُ اللہ تعالیٰ ہس یہِ دعا کران، اللهم أعنا على شكرك وذكرك۔ أکِس حدیثس منٛز چھُ الٹا آمُت، یہِ پتھ، یہِ برونٛٹھ۔ بیٚکِس حدیثس منٛز چھُ آمُت، اللهم أعنا على ذكرك وشكرك وحسن عبادتك۔ بیٚیہِ بہتریٖن عبادت کرنہٕ خٲطرٕ تہِ کرُن ژٕے مدد۔ لا حول ولا قوة إلا بالله، لا ملجأ من الله إلا إليه۔ کانٛہہ تہِ ٹھِکانہٕ چھُنہٕ کائنات کِس رۄبس بغٲر۔ اللہ تعالیٰ سٕنٛدِ طاقتُک تہٕ کبریٲیی ہُنٛد چھُ یہِ شخص اعلان کران۔ امہِ سۭتۍ چھُ أمِس رب العزت کیٛاہ؟ مدد عطا کران۔ ییٚلہِ یہِ منٛگہِ رب العزتس مدد، ییٚلہِ یہِ بار بار اللہ تعالیٰ ہس منٛگہِ یہِ مدد۔ بیٛاکھ چیٖز یُس سبب چھُ أکِس اِنسانَس بَنان، دُعا، أمۍ سٕنٛز نٮ۪ماز بَنَن خشوع تہٕ خشوع یِمَن اَندَر آسہِ، بیٛاکھ سبب چھُ بذل الصدقات۔ أمِس شخصس پزِ صدقات، خیرات، محتاجن واتُن، ضروٗرت مندن واتُن۔ کیٛازِ معروف حدیث چھُ، ان اللہ فی عون العبد، رب العزت چھُ تیٖتِس کالس پننِس بندس مدد کران، ما کان العبد فی عون اخیہ، ییٖتِس کالس یہِ مدد روزیو کران پننِس بٲیِس، تیٖتِس کالس کُس کرٮ۪س مدد؟ رب العزت۔ اگر یہِ مدد کرُن ترٛایہِ، أمِس کُس ترٛایہِ مدد کرُن؟ رب العزت۔ یپٲرۍ چھُ یہِ دعا کران، اللہم اعنا، رۄبا مےٚ کر مدد، تاکہِ بہٕ انہٕ چٲنۍ ذِکر بجا۔ افضل تریٖن ذِکر چھِ نماز۔ گویا اتھ پٮ۪ٹھ پزِ أمِس اللہ تعالیٰ سٕنٛزِ وتہِ اندر کیٛاہ خرچاوُن؟ حقیٖقتس اندر چھِ أمِس گژھان خرچہٕ خٲطرٕ، چوٗنٛکہِ یۄس یہِ زکوٰۃ، صدقات، خیرات منٛگنہِ چھِس گژھان، یِم چھِ محتاجن واتان۔ انما الصدقات للفقراء والمساکین۔ یہِ چھِ مسکیٖنن خٲطرٕ، یہِ چھِ محتاجن خٲطرٕ۔ امہِ وِزِ چھُ دپان، ہے، بہٕ چھُس پانہٕ زکوٰۃس لایق۔ پتہٕ چھِ کینٛہہ ژیٖہہ، کینٛہہ گنٹہٕ مٔنٛزۍ، مٔنٛزۍ چھِ أسۍ کینٛہہ رٮ۪تھ تہِ اتھ پیاران، کینٛہہ دۄہ تہِ پیاران۔ پتہٕ ییٚلہِ یِتھِس ہِوِس شخصس خانٛدر چھُ یِوان، پتہٕ چھِو تُہۍ پانے وٕچھان اِسراف کوتاہ چھُ آسان۔ کُلوا واشربوا ولا تسرفوا۔ مگر ہُتٮ۪تھ چھُنہٕ یہِ پننِس بٲیِس مدد کرنہٕ خٲطرٕ تیار کینٛہہ۔ یہِ چھُ اَسہِ کمٕے پہم یہِ چیٖز۔ یہِ چھُنہٕ اَسہِ نظرِ تلٕے، تاکہِ مےٚ کرِ ہا کُس مدد؟ کائناتُک رۄب مدد۔ وۄنۍ گژھِ چون مدد عظیٖم کِنہٕ اللہ تعالیٰ سُنٛد مدد چھُ عظیٖم؟ رۄبہٕ سُنٛد مدد چھُ عظیٖم۔ ژےٚ چھُے رۄب کران وعدٕ، ان اللہ فی عون العبد، رۄبا کری ژےٚ تیٖتِس کالس مدد۔ ما کان العبد فی عون اخیہ، ییٖتِس کالس ژٕ پننِس بٲیِس روزکھ مدد کران۔ ژےٚ ترٛووُتھ پننِس بٲے سٕنٛز مدد، زٲنۍ زِ اللہ تعالیٰ ہن تہِ ترٛوو چون مدد کرُن۔ ہمسایہِ سٕنٛدۍ چھِ حقوٗق۔ ہمسایہِ چھُ مٔنٛزۍ ضروٗرت منٛد آسان۔ کیٛاہ حظ؟ ہمیشہِ گژھِ یاد تھاوُن، اگرے یہِ ہمسایہِ ژےٚ رشتہٕ دار چھُے، تیٚلہِ چھی أمِس ہمسایہِ سٕنٛدۍ ترٛےٚ حق۔ کٔژ حق چھِ؟ ترٛےٚ حق۔ اکھ حق چھُ ژےٚ ہمسایگی ہُنٛد، دوٚیِم حق چھُے ژےٚ کمیُک؟ ٲشنٲے دٲری ہُنٛد، کیٛازِ کہِ ژےٚ چھُے یہِ رشتہٕ دار۔ بیٛاکھ حق چھُے امیُک۔ بیٛاکھ حق چھُ چٮ۪وان حق الاسلام، سُہ چھُے اسلامُک حق۔ کٔژ حق گٔے جمع؟ ترٛےٚ حق۔ وۄنۍ اگر نہٕ ژےٚ یہِ رشتہٕ دٲری منٛز چھُے، توتہِ چھُے ژےٚ أمِس مُسلمان سٕنٛدۍ کٔژ حق؟ زٕ حق۔ اکھ چھُ ژےٚ حق الاسلام، بیٚیہِ چھُ ژےٚ ہمسایہِ دٲری ہُنٛد حق۔ مےٚ ؤنۍ تو، أسۍ چھا اتھ پٮ۪ٹھ وُتران سٲری؟ کِتھۍ؟ پتہٕ اگر ژےٚ ہمسایگی منٛز کٲفِر تہِ چھُے، چلو ژٕ وَنکھ حق الاسلام تہِ چھُنہٕ مےٚ أمۍ سُنٛد، ژٕ وَنکھ اَمہِ پتہٕ حق القرابہ تہِ چھُنہٕ مےٚ أمۍ سُنٛد، مےٚ چھُنہٕ یہِ رِشتَس منٛز تہِ کِہیٖنۍ، مگر توتہِ چھُے ژےٚ أمۍ سُنٛد کیٛاہ؟ اکھ حق۔ سُہ گوٚو کمیُک حق؟ ہمسایگی ہُنٛد حق۔ کیُتھ مدد چھُکھ ژٕ اللہ تعالیٰ سُنٛد ژھاران؟ ژٕ نَے چھُکھ نہٕ تیارٕے پانہٕ۔ یُس ژےٚ مال رب العزتن کوٚرنَے عطا، اتھ پٮ۪ٹھ چھُے ژےٚ پگاہ سوال۔ ژٕ وَن سا یارا، یہِ کتہِ کمووُتھ ژےٚ اور یہِ کتہِ کوٚرُتھ ژےٚ خرٕچ؟ کیٛاہ وَنکھ کائنات کِس رۄبس؟ بیٚکِس حدیث منٛز چھُ آمُت شٮ۪ن چیٖزن نِش منع۔ تَمہِ منٛز چھُ اکھ چیٖز منع و ہات۔ منع و ہات۔ مال چھُنے رب العزتن دیُتمُت، مگر اتھ چھُے بنٛد۔ ہاں؟ بالکل چھُکھ بنٛد، اہتمام کران۔ کیٛاہ کیٛاہ چھُ کران؟ جمع فاوعی۔ مال چھُکھ تھاوان جمع کٔرِتھ، بیٚیہِ چھُکھ اَمیُک اہتمام کران، گٔنٛزراوان تہٕ گٔنٛزراوان چھُکھ۔ باقٕے چھُے نہٕ ژےٚ خبر۔ یہِ اِنسان چھُ حریٖص، یہِ چھُ لالچی اِنسان۔ ان الانسان خلق ہلوعا اذا مسہ الشر جزوعا۔ ییٚلہِ أمِس شر چھُ واتان، تیٚلہِ کیٛاہ چھُ؟ جزع فزع، کرٛٮ۪کہٕ دِوان، بے صبری ہُنٛد اظہار کران، تاونس لوٚگُس۔ مگر ییٚلہِ رب العزت برکت چھُے کران اتھ مالس، تیٚلہِ کیٛاہ چھُکھ بنان؟ منوعا، تیٚلہِ چھُکھ اَتھَے کران بنٛد۔ ہاں، ییٚلہِ کہِ زَن مالٕک چھِ حق چھِ۔ مالٕک چھِ ژےٚ واریاہ حق۔ اکھ حق گوٚو یَتھ أسۍ وَنان چھِ وٲجِب، یُس چھُ، یُس ژےٚ واجباتو أنٛدرٕ چھُ، سۄ گٔے زکوٰۃ، یہِ چھِ اللہ تعالیٰ سٕنٛز، یہِ چھِ ژےٚ دِنۍ، یہِ چھِ واجب۔ ژےٚ چھُے پانَس پٮ۪ٹھ خرچ، اہل و عیالَس پٮ۪ٹھ خرچہٕ کَرُن، یہِ کیٛاہ چھُے ژےٚ؟ مےٚ وَن تہٕ، اَتہِ تہِ چھا وُتران أسۍ؟ کِتھۍ؟ گَرٕ واجنہِ آسہِ تکلیٖف، یہِ گٔے مالِنٮ۪ن اَمہِ دۄہ۔ ییٚتہِ چھُنہ رِواج روٗدمُت یی؟ اللہ تعالیٰ ہن سوٗزٕے ژےٚ اولاد، یہِ چھُ یہِ سورُے کٔمِس؟ یہِ گوٚو أمِس مالِنٮ۪ن۔ ہے، اَسہِ کیٛاہ اَتھ سۭتۍ وۄنۍ؟ ییٚلہِ أمِس پونٛسہٕ لاگنُک ٹایم أمِس گَرٕ واجنہِ یِوان چھُ، یہِ کَتہِ چھِ آسان؟ مالِنۍ۔ کَتہِ چھُکھ ژٕ یار؟ ژٕ کیُتھ خشوع تہٕ خضوع ژھانٛڈان؟ ژٕ نَے چھُکھ نہٕ واجباتن پٮ۪ٹھ تہِ وُتران کِہیٖنۍ۔ اَمہِ پتہٕ گوٚو بیٛاکھ مالُک حق، یَتھ أسۍ وَنان چھِ مستحبات، مستحب چیٖزن منٛز خرٕچ کرُن یہِ مال۔ مشاریع الخیریہ، کُنہِ وقتہٕ چھُ پروگرام کُنہِ جایہِ، مسجد چھِ ضروٗرت، درسگاہس چھِ ضروٗرت، رٕژن کامٮ۪ن پٮ۪ٹھ چھِ ضروٗرت، یہِ چھُ مستحب چیٖز، اَتھ کر خرچ۔ بیٛاکھ خرچہٕ چھُ آسان، اَتھ چھِ ترٛےٚ درجہٕ۔ بیٛاکھ خرچہٕ گوٚو، یَتھ أسۍ وَنان چھِ مباحات، مباح چیٖز۔ ژٕ چھُکھ عام طور گَرِ سیُن وغیرہ کھٮ۪وان، مگر کُنہِ دۄہ پیوٚو ژےٚ مٲل، ہے، آز اَنہٕ بہٕ ماز۔ کُنہِ دۄہ پیوٚو ژےٚ مٲل، ہے، آز گژھِ آسُن مٮ۪وٕ تہِ۔ کُنہِ دۄہ پیوٚو ژےٚ مٲل بدلِس چیٖزس، کُنہِ دۄہ پیوٚو ژےٚ یہِ چیٖز کہِ مےٚ چھُ لباس سوٗزمُت اللہ تعالیٰ ہن، مگر تھوڑا گژھِ آسُن نوٚوُے پہم امہِ کھۄتہٕ، انکھ نوٚو۔ کانٛہہ حرج چھُنہٕ، یہِ چھُ مباح چیٖز، یہِ چھُ مباح، ہٮ۪ککھ ژٕ کٔرِتھ، مگر بالکل چھُکھ ژٕ تتٮ۪تھ اتھٕ وٹان ییٚتٮ۪تھ ژےٚ یہِ خرٕچ کرُن چھُ۔ ہاں؟ کیُتھ سُہ مومِن؟ سُہ مومِن، تٔمِس گوٚو، یہِ ہسا چھُ ناقص الایمان تٔمِس شخصس۔ یہِ گژھِ آسُن پننہِ خٲطرٕ تی یژھُن، یہِ أمِس پسند آسہِ پننِس ہمسایہِ سٕنٛدِ خٲطرٕ۔ پننہِ خٲطرٕ چھُ یہِ کران بالکل خٲر پسند، مگر ہمسایہِ سٕنٛدِ خٲطرٕ کرِ نہٕ خٲر پسند کینٛہہ، تتہِ آسہِ شر۔ کیُتھ سُہ مومِن شِکم سیر گژھان؟ وجارہ جائع، أمۍ سُنٛد ہمسایہِ چھُ آسان فاقے، بۄچھِ ہوٚت، فاقہٕ ہوٚت۔ نہ، کم سے کم مُسلمان سوسایٹی منٛز گژھن نہٕ یِم چیٖز گژھٕنۍ کینٛہہ۔ الحمدللہ، کٲشرٮ۪ن چھُ اَمیُک واریاہ جذبہٕ۔ اَمیُک چھُ جذبہٕ، مگر دۄہ کھۄتہٕ دۄہ چھِ اَتھ جذبَس اندر کمی یِوان، اَتھ منٛز چھےٚ کمی یِوان۔ بہرحال، عظیٖم اسبابو أنٛدرٕ، ییٚمہِ سۭتۍ چھِ رب العزت، فبها یطہر القلب، اَمی سۭتۍ چھُ یہِ رب العزت چون دِل کران پاک۔ اَمی سۭتۍ چھُ رب العزت نفسن تزکیہ بخشان۔ اور اِتھَے کٔنۍ چھُ رب العزت أمِس بندس رزق تہِ عطا کران، اور بیٚیہِ چھُ اللہ تعالیٰ أمِس توفیق دِوان۔ یہِ چھُ معصیہ یا سیئات، یہِ چھُ بالکل یِم تراوان۔ یِتھ کٔنۍ زَن معروف حدیث چھُ، ان اللہ فی عون العبد ما کان العبد فی عون اخیہ، تیٖتِس کالس کرِ اللہ تعالیٰ بندس مدد، ییٖتِس کالس سُہ پننِس بٲیِس چھُ مدد کران۔ یِتھَے کٔنۍ چھُ بیٛاکھ اکھ سبب، یِتھ کٔنۍ مےٚ گُذشتہٕ درسس اندر تہِ یہِ چیٖز ذِکر کوٚر کہِ علماء عظام چھِ امہِ کیو اسبابو أنٛدرٕ اکھ سبب یہِ کران بیان، یتھ أسۍ ونان چھِ فقہ الصلاۃ۔ فقہ الصلاۃ۔ أمِس شخصس گژھِ نمازِ ہُنٛد امیُک فقہ، اَمہِ کٮ۪ن احکامن، مسائلن ہُنٛد علم آسُن۔ ہاں؟ کم سے کم گژھن أمِس ارکان پتہ آسٕنۍ۔ ہے، نماز کُس رُکُن کُس چھُ؟ اگر یہِ رُکُن پیٚیہِ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ واجباتن پٮ۪ٹھ گژھکھ ژٕ مطلع آسُن۔ اگر ژےٚ واجب نمازِ منٛز پیوٚے، ژےٚ چھُے سجدہ سہو کرُن۔ اگر ژےٚ زورٕ ترٛووُتھ وٲجب، چٲنۍ نماز چھےٚ بٲطل نماز۔ اگر ژےٚ رُکُن پیوٚے، چٲنۍ نمازٕے چھَنہٕ۔ مگر اَسہِ چھَنہٕ یِمن چیٖزن ہٕنٛز تیٖژ خبر آسان۔ مٔنٛزۍ چھُ آسان امام صٲبن نماز لٲجمٕژ، چھَنہٕ حظ؟ یہِ چھُ آسان رُکوَس منٛز تہِ۔ شخص چھُ اورٕ یِوان، چوٗنٛکہِ أمِس چھُ حُکُم، یَتھ ہیتہِ منٛز امام آسہِ، تٔتھۍ ہیتہِ منٛز گژھکھ وۄنۍ ژٕ تہِ گژھُن۔ یہِ چھُ اورٕ یِوان، یہِ چھُ درٛنۍ کٔرِتھ وسان کوٚت؟ رُکوَس یا سجدس، ییٚتٮ۪تھ امام صٲب آسہِ۔ أمِس چھُ اہم تریٖن رُکُن مٔشِتھ گژھان۔ سُہ کُس رُکُن گوٚو؟ تکبیرۃ الاحرام، تکبیر تحریمہ۔ تکبیر تحریمہ چھُ رُکنو أنٛدرٕ، ژےٚ چھے نہٕ اَمِچ جانٕے۔ ژےٚ چھی ارکان پٮ۪وان نٮ۪مازِ ہِنٛدۍ۔ ژٕے چھُکھ ژھانٛڈان، مےٚ گژھِ نٮ۪مازِ منٛز آسُن خشوع تہٕ خضوع۔ کیُتھ؟ گویا گۄڈٕ گژھی ژےٚ جانکٲری آسٕنۍ کَمِچ، یَتھ أسۍ وَنان چھِ فقہ الصلاۃ، نٮ۪مازِ ہِنٛدٮ۪ن مسائلن ہُنٛد علم گژھی ژےٚ آسُن، خصوٗصاً ارکانن ہُنٛد علم۔ یِتھ کٔنۍ تٔمِس نٮ۪ماز پرن وٲلِس رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، "ارجع فصل فإنك لم تصل۔" ہے، تٔمۍ ٲس نٮ۪ماز پٔرمٕژ، نٮ۪ماز ادا کٔرمٕژ، مگر تٔمِس ٲس واریاہن چیٖزن اندر کمی، تٔمِس اوس نہٕ اطمینانٕے کُنہِ۔ أمِس کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، "ہے، گژھ سا، پَر سا نَیہِ نٮ۪ماز، ژےٚ نہ سا پٔرٕتھ نہٕ نٮ۪ماز کینٛہہ۔" ییٚمِس اِنسانَس نہٕ یِمَن چیٖزَن ہٕنٛز پَتہ آسان چھِ، یہِ چھُ نٮ۪ماز ادا کران۔ حقیٖقت چھِ أمِس باسان، بہٕ چھُس شاید نٮ۪ماز، مگر اصل چھَنہٕ أمۍ نٮ۪ماز آسان ادا کٔرمٕژ کِہیٖنۍ۔ کیٛازِ أمِس چھَنہٕ جانکٲری آسان۔ أمِس چھَنہٕ پَیی آسان، مےٚ چھُ اَتٮ۪تھ رُکُن۔ یُتھُے یہِ سجدٕ پٮ۪ٹھ وَسہِ، کم سے کم چھُ أمِس اطمینان سان، اَمہِ پتہٕ چھُ أمِس بیٛاکھ سجدٕ کَرُن۔ یہِ چھُ وُنہِ اورٕ آسان کھسنَے، یورٕ چھُ بیٚیہِ وَسان۔ کیٛاہ حظ؟ أمِس چھِ ارکان پٮ۪وان أمِس شخصس۔ بیٛاکھ چیٖزا وٕچھِو تُہۍ، رُکوَس منٛز چھُ اِنسان آسان۔ اورٕ چھُ وُنہِ کھسنَے، أمِس چھُ برابر وُنہِ پَنُن پان کَرنَے، یہِ چھُ اَڑوَتی آسان اَپٲری وَسان۔ اکثر چھِنہ أسۍ یِم چیٖز وٕچھان، برابر نہٕ پان کران، کِژھ نٮ۪ماز؟ ضروٗرت چھےٚ ییٚمہِ چیٖزٕچ، یَتھ أسۍ وَنان چھِ فقہ الصلاۃ۔ گویا یہِ نٮ۪مازِ ہُنٛد فقہ یُس چھُ، یہِ چھُ اسباب خشوع، خشوع کیو اسبابو أنٛدرٕ۔ لأن الجاهل، اگرے أمِس جہل چھُ یہِ اَتھ معاملس منٛز، جہالتُک شِکار، یہِ آو لٲجِن نٮ۪ماز، پَیی چھَنہٕ، نہ چھِ یہِ تہِ آسان پَیی بہٕ کیٛاہ چھُس پَران۔ ہے، کم سے کم چھِ أسۍ نٮ۪مٲزۍ۔ اَسہِ گژھِ نا یہِ تہِ آسٕنۍ پَتہ، بہٕ اللہ تعالیٰ ہَس منٛگان چھُس یَتھ سجدَس منٛز، بہٕ کیٛاہ چھُس منٛگان؟ بہٕ پَران چھُس، بہٕ کیٛاہ چھُس پَران؟ یہِ ما چھُ تیُتھُے سُہ شخص یُس یہِ نٮ۪ماز اوس رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز ادا کران، ییٚمِس نبی کریم صلی اللہ علیہ وسلمو کوٚر بیان، "صل فإنك لم تصل"، پر سا یارا نَیہِ نٮ۪ماز۔ یۄس نٮ۪ماز پٔرٕتھ، یہِ نسا چھے نہٕ نٮ۪ماز۔ گویا یہِ نٮ۪ماز پرٕنۍ دی نہٕ أمِس شخصس کٕہٕنۍ تہِ فٲیدٕ۔ وۄنۍ کیٛاہ چھُ بہتر أمِس ہیٚچھُن؟ گۄڈٕ چھِ أمِس نٮ۪مازِ ہٕنٛدۍ احکام ہیٚچھِنۍ۔ گۄڈٕ چھِ أمِس وٕچھِنۍ نٮ۪مازِ ہٕنٛز اہمیت کیٛاہ چھِ، فرضن ہٕنٛز اہمیت کیٛاہ چھِ۔ اَمہِ پتہٕ پزن وۄنۍ أمِس ارکان تہِ ہیٚچھِنۍ۔ ہے، نہ، یہِ ما چھُ نٮ۪مازِ ہُنٛد رُکُن؟ یہِ ما چھُ نٮ۪مازِ ہٕنٛدیو ارکانو أنٛدرٕ؟ أمِس پزن واجبات تہِ وٕچھِنۍ۔ مےٚ ما چھُ کُنہِ جایہِ واجب پٮ۪وان؟ اِنسان چھُ مٔنٛزۍ، یہِ چھُ آسان مُنفرد نٮ۪ماز پران، کُنُے زوٚن۔ یہِ چھُنہٕ اللہ اکبر پران، یہِ چھُ گژھان۔ یہِ ووٚتھ کوٚت؟ رُکوَس۔ ژوٗرٕ سپدو أمۍ۔ مگر اللہ اکبر کوٚرُے نہٕ أمۍ، تکبیرۃ الانتقال پوٚرُے نہٕ أمۍ، ییٚمہِ سۭتۍ یہِ بیٚکِس ہیئتس منٛز انتقال کرِ ہا، بۄن وسہِ ہا۔ یہِ پوٚرُے نہٕ أمۍ۔ یُس یہِ أمِس یہِ تکبیٖر پیوٚو، تکبیرۃ الانتقال، یہِ کمو أنٛدرٕ چھُ؟ یہِ چھُ واجباتو أنٛدرٕ۔ أمِس پیوٚو یہِ، أمِس شخصس چھُ اتھ سجدے سہو کرُن۔ کُنہِ وقتہٕ چھُ اکھ انسان ژور رکعت واجیٚنۍ نٮ۪ماز پران، مثلاً خۄفتن یِتھ کٔنۍ اَسہِ پوٚر، عشاء یِتھ کٔنۍ اَسہِ پوٚر۔ انسان چھُ بشر، سہون، خطاً، نسیاناً، أمِس گوٚو مٔشِتھ۔ أمِس اوس اتحیاتس مٔنٛزمِس بِہُن، تہِ حظ؟ یہِ گوٚو تھوٚد ؤتھِتھ۔ تھوٚد گوٚو ؤتھِتھ، وۄنۍ پزِ نہٕ أمِس واپس بِہُن، گوٚو تھوٚد ؤتھِتھ۔ یہِ گوٚو أمِس بچپن، یہِ کوٚر نہٕ أمۍ زورٕ۔ اگرے أمۍ زورٕ کوٚر، بطلت الصلاة، نٮ۪ماز چھِ بٲطِل۔ اگر أمۍ زورٕ زار وٲجِب ترٛوو، چوٗنٛکہِ مٔنٛزِم اتحیاتو گوٚو أمِس اتحیاتو، اَمہِ پتہٕ چھِ أمِس وۄنۍ قبل السلام کیٛاہ کرُن؟ سجدہ سہو کرُن۔ أمۍ سُنٛد یہِ وٲجِب ووٚتھ نکھٕ۔ کم سے کم یِمن بڑٮ۪ن معاملن ہُنٛد علم گژھِ نا اَسہِ آسُن۔ بہٕ دَپہٕ نہٕ، ہے، وۄنۍ چھُ اَسہِ بالکل چوٹی کا عالم بَنُن، کم سے کم روزمرہ زندگی سۭتۍ یِمن چیٖزن سۭتۍ اَسہِ تعلق چھُ، یِمن عباداتن سۭتۍ اَسہِ تعلق چھُ، تِم عبادات گژھن اَسہِ پتہ آسٕنۍ۔ خصوصاً نماز، یہِ خشوع کِتھ کٔنۍ گژھِ حٲصِل؟ ییٖتِس کالس نہٕ أکِس شخصس فقہ الصلاۃ آسہِ، نمازِ ہٕنٛدٮ۪ن احکامن ہُنٛد علم آسہِ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، "صلوا کما رأیتمونی اصلی"، نماز پٔرِو تِتھَے کٔنۍ یِتھ کٔنۍ بہٕ وٕچھوس پران۔ گویا تہِ چھِ یہِ زانٕنۍ یہِ کتھ گۄڈٕ کہِ رسول اللہ صلی اللہ علیہ وسلمو کِتھ کٔنۍ پٔر نماز، تِم کِتھ کٔنۍ ٲسۍ نماز ادا کران۔ تیٚلہِ چھِ پتہٕ ژےٚ یہِ اُمید تھاوٕنۍ کہِ وۄنۍ کرِ مےٚ رب العزت نمازِ منٛز خشوع تہِ عطا، خضوع تہِ عطا۔ نتہٕ ہٕٹہٕ مٕٹہٕ اکھ، أسۍ چھِنہ مٔنٛزۍ نماز وٕچھان لوٗکن ہٕنٛز، ہے، یہِ کیٛاہ کران یہِ؟ نہ چھُ رکوٗعٕے کُنہِ، نہ چھُ سجدے کُنہِ، نہ چھُ یہِ منٛزٕ رُکٲنی۔ گویا یہِ چھُ بِچار فقہ الصلاۃ نِش یپارِ۔ أمِس پزِ رٕتۍ پٲٹھۍ کٲنٛسہِ عٲلمس نِش گژھُن، اُستادس نِش بِہُن، تلہٕ حض مےٚ ہیٚچھناو تہٕ یہِ نماز پرٕنۍ، یہِ کِتھ کٔنۍ پرو، ارکان کیٛاہ حض گوٚو، رُکُن کتھ حض چھِ ونان، وٲجِب کیٛاہ حض گوٚو، نمازِ ہٕنٛدۍ سُنن تِم کم حض گٔے، تِم چیٖز ییٚمہِ سۭتۍ نماز بٲطِل چھےٚ گژھان، مےٚ ہیٚچھناو تہٕ حض۔ یہِ چھَنہٕ اَسہِ پَیی، بلکہِ چھَنہٕ فرصت تہِ۔ یہِ گٔے مولوِیَن ہٕنٛز کٲم۔ نہ، مومنن متعلق چھُ اللہ تعالیٰ فرماوان، "قد افلح المؤمنون"، مومن گٔے کامیاب۔ یِمن مومنن نمازن اندر کیٛاہ چھُ آسان؟ خشوع تہٕ خضوع۔ مگر یہِ گژھِ ژےٚ تیٚلی حٲصِل ییٚلہِ ژٕ یِمن چیٖزن ہُنٛد جانکار بالکل آسکھ۔ اللہ تعالیٰ دِیِن رُت پرنُک توفیق، تَمہِ پتہٕ دِیِن تَتھ پٮ۪ٹھ عمل کرنُک توفیق۔ رۄبَس منٛگو، رۄبا، یہِ سانہِ زیٚیہِ غلط درٛاو، سُہ مِٹاو سانیو ذہنو اندرٕ۔ یہِ رُت درٛاو، تَتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، مغفور مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رب العزت، یہِ أسۍ پران چھِ ییٚتٮ۪تھ، یہِ بناو سانہِ خٲطرٕ نجاتُک ذٔریعہٕ۔ رۄبا، اخلاص کر عطا، رۄبا، اخلاص کر عطا۔ رۄبا، سانٮ۪ن دُعن کر اجابت، سٲنِس منٛگ منٛگ کرنس کر اجابت۔ رۄبا، پتھر پیٚمتٮ۪ن مُسلمانن کر یٲری۔ یِم کاربارس سۭتۍ تعلق تھاوان، رۄبا، کرُکھ پنٕنۍ یٲری۔ زمیٖندارن ہٕنٛدِس زِراعتس کر یٲری۔ رب العزتہ، خصوصاً یِم نرِ مٔزوٗر چھِ، رۄبا، تِمن تہِ کر پنٕنۍ برکت عطا، تِمن تہِ کر پنٕنۍ یاوری عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔